بہٕ درٛایَس نٮ۪بَر، مےٚ ہیوٚت کُلہٕ بُتھ گیٹَس کَرُن، یہِ آو مےٚ پٔتۍ کِنۍ، أمۍ ہیوٚت مےٚ ٹُٹہٕ والُن۔ آج اس لڑکی نے خود انٹرویو دیا کہ آخر اس کے ساتھ کیا ہوا تھا۔ پہلے ہم دوستو یہ ویڈیو کلپ دیکھیں گے، اس کے بعد ہم آگے بات کرتے ہیں۔ وسیٖم۔ کیٛاہ چھُس ناو؟ وسیٖم۔ وسیٖم۔ سُچویشن کیٛاہ سپدِ یہِ کَتھ، مطلب، حٲدثہٕ کِتھ کٔنۍ گوٚو یہِ؟ بہٕ ٲسٕس گرِ کُنسٕے زٔنِس۔ تُہۍ ٲسِو گرِ کُنسٕے زٔنِس۔ تٔمۍ لوگوُ پتہٕ تۄہہِ ایسڈ؟ سُہ آو مےٚ بے خبرِ منٛز۔ بے خبرِ منٛز آو۔ تَمہِ پتہٕ کیٛاہ حالت سپدے تُہُنٛد؟ تَتٮ۪تھ اوس نا تۄہہِ گرُک ورُک کٕہٕنۍ، فیملی ہُنٛد اوس نا کٕہٕنۍ؟ نہ، مےٚ اوس مول تہٕ بوے، تِم ٲسۍ گٔمٕتۍ پُلووم ڈاکٹر۔ مول تہٕ بوے اوس گوٚمُت پُلووم ڈاکٹرس۔ ڈاکٹرس، بہٕ ٲسٕس گرِ کُنسٕے زٔنِس۔ 2 بجہِ ہیوٚت مےٚ گرِ نٮ۪بر نیرُن۔ اچھا، 2 بجہِ ہیٚتیو تۄہہِ گرِ نٮ۪بر نیرُن۔ بہٕ درٛایَس نٮ۪بر، مےٚ ہیوٚت کُلہٕ بُتھ گیٹَس کَرُن۔ یہِ آو مےٚ پٔتۍ کِنۍ، أمۍ ہیوٚت مےٚ ٹُٹہٕ والُن۔ اچھا۔ مےٚ کٔر کوٗشِش، بہٕ بیٖٹھٕس پَتھر۔ أمۍ یُتھُے مےٚ ہیوٚت نہٕ لگاوُن، أمۍ ہیوٚت بٕتھِس لگاوُن، بہٕ بیٖٹھٕس پَتھر۔ مےٚ لگوو کَلہٕ زنٛگَن منٛز، أمۍ کوٚر مےٚ پٔتۍ کِنۍ اَٹیک۔ ہیٚژیو أمۍ بٕتھِس کَرُن اَٹیک، أمۍ لگوو پٔتۍ کِنۍ، سُے ووٚتھ مےٚ پَتہٕ یَپٲرۍ نَرٮ۪ن۔ مےٚ دِژ کرٛٮ۪کہٕ واریاہ، تَتہِ سَمے واریاہ، گٔے جمع۔ اچھا، تۄہہِ دِژوٕ کرٛٮ۪کہٕ، تَمہِ پَتہٕ کُس آو؟ تَمہِ پَتہٕ آے ہمساے اَسہِ۔ ہمساے آے؟ واریاہ آے، تِمو ہیوٚت۔ یہِ کَتیُک چھُ، یُس یہِ لٔڑکہٕ چھُ، یہِ کَتیُک چھُ؟ اوڈوُک۔ یہِ کیٛازِ لگوو تٔمۍ، ایسڈ کیٛازِ لگوو تٔمۍ؟ سُہ اوس مےٚ زبردستی کران، ژٕ کر مےٚ سۭتۍ، مےٚ مونمَس نہٕ کِہیٖنۍ۔ اچھا، سُہ اوس تۄہہِ سۭتۍ زبردستی کران، ژٕ کر مےٚ سۭتۍ کیٛاہ؟ خانٛدر وانٛدر اوسا تٔمِس کرُن تۄہہِ سۭتۍ؟ خانٛدر اوس وَنان، ژٕ کر مےٚ سۭتۍ۔ اس کے باپ نے آخر اس کے بارے میں کیا کہا؟ اگر آپ یہ ویڈیو کلپ دیکھو گے تو آپ کی آنکھوں میں آنسو بھر آئیں گے۔ پہلے ہم یہ ویڈیو کلپ دیکھیں گے، اس کے بعد ہم آگے بات کرتے ہیں۔ اچھا، تُہُنٛد کیٛاہ چھُ وۄنۍ گُزٲرِش، کیٛاہ چھُ تُہُنٛد؟ بھاے، مےٚ حظ گژھِ اِنصاف میلُن، أمِس گژھِ سزا یُن دِنہٕ۔ آیندٕ گژھِ نہٕ کُنہِ کٲنٛسہِ۔ یہِ کُس چھُ؟ أمۍ حظ نہٕ بٔچی تُہٕنٛزِ پوٗرٕ ؤنِتھ اَسہِ کینٛہہ۔ أمِس حظ چھُ مٲلِس ناو وسیٖم، أمِس حظ چھُ ناو پانہٕ وسیٖم علی شاہ، ساکِنِ اوڈو، تحصیٖل کیٖگام، ڈسٹرکٹ شوپین۔ اچھا، وسیٖم، یہِ کیٛاہ چھُ پانہٕ کران؟ یہِ حظ پران۔ پران۔ دٔلیٖل کیٛاہ گٔے پوٗرٕ؟ أمۍ حظ دِژ واریاہ لَٹہِ میٛٲنۍ بٔچی چوب۔ پَتہٕ حظ کٔر مےٚ کٲم، پَتہٕ حظ ژوٚٹ مےٚ أمِس تھانَس پَرچہِ۔ یہِ حظ آو اَکہِ لَٹہِ، أمِس مول سۭتۍ، بوے سۭتۍ، پیٚتٕر سۭتۍ، بیٚیہِ آو پانہٕ۔ تَتہِ حظ کٔرٕن کٲم، أمۍ مٲلۍ دوٚپ، "یہِ چھُ سفید پھٮ۪رَن، اگر اَتھ کرٛہِنۍ دٔج لاگو، یہِ سَجہِ نہٕ کینٛہہ۔" اچھا، سفید پھٮ۪رَن مطلب یہِ رِشتہٕ گژھِ نہٕ۔ دوٚپُن، "یہِ چھُ بِہٲرۍ بایہِ کوٗر، یہِ ہٮ۪کہٕ نہٕ کینٛہہ۔" تۄہہِ چھا پَنٕنۍ یۄس مِسِز چھِ، تہٕ سۄ چھا، نہ، نہ، سۄ حظ، تٔمِس سۭتۍ گوٚو یہِ خُلاص۔ اچھا، تۄہہِ چھُو نہٕ مِسِز وٕنکیٚن؟ اَسہِ نہ حظ چھِنہٕ کِہیٖنۍ مِسِز۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز ایڈمنسٹریشن گُزٲرِش؟ اَسہِ حظ گٔے جموں کشمیر پُلیٖسَس کیٛاہ چھِ تُہٕنٛز؟ اَسہِ حظ یہِ اِنصاف کَرُن مےٚ پٮ۪ٹھ، اور کہِ بیٚیہِ گژھِ نہٕ آیندٕ کُنہِ کٲنٛسہِ لٔڑکی پٮ۪ٹھ یہِ گژھُن پرٛابلِم۔ اور کہِ پُلیٖسَن کٔر اَتھ پٮ۪ٹھ ایکشن؟ پُلیٖسَن کٔر اَتھ کِنۍ، سُہ حظ کوٚرُکھ گِرفتار، سُہ چھُ ییٚتہِ بنٛد کیلر تھانَس منٛز۔ کیلر تھانَس منٛز چھُ سُہ۔ پٮ۪ٹھ یی تیُتھ سزا دِنہٕ، یُتھ نہٕ بیٛاکھ نفر کَرِ یُتھ حرکت کَرِ نہٕ کینٛہہ۔ اچھا، تُہُنٛد کیٛاہ چھُ وۄنۍ گُزٲرِش، کیٛاہ چھِ تُہٕنٛز؟ بس حظ، اَسہِ پٮ۪ٹھ گژھِ اِنصاف یُن کرنہٕ، باقٕے چھُنہٕ کینٛہہ، بیٚیہِ گژھِ نہٕ کُنہِ قٕسمُک کٲنٛسہِ تہِ لٔڑکی سۭتۍ یِژھ حرکت یِنۍ کرنہٕ۔ اَدٕ کیٛاہ۔ دوستو، اس کے بارے میں آپ کی کیا رائے ہے کہ جو انسان یہ غلطی کرے اس کے ساتھ کیا کرنا چاہیے، مجھے کمنٹ سیکشن میں ضرور بتانا۔ اور اگر آپ کو میرا یہ ویڈیو پسند آیا ہو تو ویڈیو کو لائک اور میرے چینل کو سبسکرائب کرنا مت بھولنا۔ اب مجھے دیجیے اجازت، خدا حافظ۔